واریاہ شُکُر اللہ تعالیٰ ہَس کُن، واریاہ خۄش۔ مَزٕ یِوان۔ یَتھ دۄہَس چھِ أسۍ آسان اِنتظار کران۔ ییٚمہِ دۄہ اگر اَسہِ خبر کیٛاہ کٲم آسہِ، أسۍ چھِ ژھٕنان کٲم ترٛٲوِتھ یور چھِ یِوان۔ 40 گام چلان ییٚتہِ گوٚو پرٛاران۔ لگ بگ گٔے مےٚ 6-7 ؤری لگ بگ۔ پانَس، مگر اَتھ گوٚو واریاہ ٹایم۔ سٲنۍ مول، سون بٕڈبب، سون پیٚتٕر ویٚتٕر، یِم ٲسۍ کران، اَتھ گٔے لگ بگ 50-60 ؤری پیٚٹھۍ اَبو۔ کوٗتاہ گاڈٕ چھُ تۄہہِ یَتھ منٛز لَگان؟ گاڈٕ چھِ گژھان 2-2، 3-3 کِلوٗ چھِ ہر کانٛہہ چھُنہٕ گژھان خٲلی۔ شُکُر پروردگارس کُن۔ خٲلی گژھان۔ شُکُر پروردگارس کُن، کانٛہہ چھُنہٕ گژھان خٲلی ییٚتہِ کینٛہہ۔ شُکُر، شُکُر۔ ہے، سٲنۍ بٕڈبب، تِہِنٛدۍ بٕڈبب، یہِ چھُ پکان یِتھَے پٲٹھۍ۔ ؤریَس منٛز اَکہِ لَٹہِ۔ ؤریَس منٛز اَکہِ لَٹہِ، ؤریَس منٛز اَکہِ لَٹہِ۔ اَسہِ چھُ آسان بوٚڑ دۄہ، رُہَن پوش آسان، اَسہِ چھُ ؤریَس منٛز اَکہِ دۄہ۔ اچھا، مخصوٗص کانٛہہ دۄہ کِنہٕ یہِ چھُ؟ یہِ چھُ وۄنۍ ڈِسایڈ کَرُن پَتہٕ کانٛہہ دۄہ تہٕ بُزرگ سٲنۍ کَرَن ڈِسایڈ کانٛہہ دۄہ، تٔتھۍ دۄہ۔ بہٕ چھُس روزان اصلی دہلگام، بہٕ چھُس بسان آز ییٚتی۔ تہٕ یَتھ حظ چھُ گوٚمُت لگ بگ 100 ؤری یہِ صفٲیی چلان۔ تَمہِ برونٛٹھ تہِ ما آسہِ، اَسہِ چھَنہٕ تیٖژ پتہ کینٛہہ۔ تہٕ مگر یَتھ چھِ یِوان واریاہو گامو پٮ۪ٹھ لُکھ، کم سے کم چھِ لُکس 10,000 آسان یَتھ گاڈٕ رَٹان۔ أسۍ چھِ یَتھ پرٛانہِ یہِ مہربٲنی ییٚتہِ کینٛہہ تام تھٲومٕژ، یَتھ چھِ گژھان صفٲیی۔ وۄنۍ چھِ گورمنٹَس یہِ گُزٲرِش سٲنۍ کہِ اگر یَتھ صفٲیی گژھِ ہے، یہِ گژھِ ہے واریاہ بہتر۔ کۭژاہ گاڈٕ چھِو تُہۍ ییٚمہِ منٛز رَٹان؟ گاڈٕ سٲری چھِ نِوان، گاڈٕ کِلوٗ کِلوٗ، 2-2 کِلوٗ چھِ سٲری نِوان۔ کۭتیاہ لُکھ چھِ یور یِوان؟ کم سے کم آسن لُکس 10,000۔ کیٛاہ یِم چھا پانَس علاقہٕ پٮ۪ٹھ؟ اہن حظ، نہ حظ، یِم چھِ یِوان باقٕے علاقو پٮ۪ٹھ۔ لگ بگ سٲری گاڈٕ نِوان؟ اہن حظ، آ، سٲری، سٲری۔ ییٚمِس یہِ قٕسمت آسہِ، تٔمِس سُہ تہِ نِوان۔ اَمیُک مین مقصد کیٛاہ چھُ، یُس تُہۍ آز یَتھ ناگَس صفٲیی چھِو کران، یہِ کیٛاہ مقصد آسہِ؟ یہِ چھُ بِذٲتی دَپان یَپٲرۍ یہِ حظ یہِ بۄن آب وَسان زٔمیٖنَس ؤمیٖنَس، اَتھ چھِ یہِ صفٲیی آسان اَصٕل۔ یہِ چھِ صفٲیی آسان، 100 ؤری برونٛٹھ چھِ یہِ صفٲیی کٔرمٕژ یِمو۔ یُس تُہۍ ییٚمہِ منٛز یِم گاڈٕ رَٹان چھِو، یہِ کیٛاہ چھُ تۄہہِ آسان؟ یہِ چھُ آسان بوٚڑ دۄہ ییٚتہِ، اَمہِ دۄہ چھُ آسان رۄہن پوش تہِ۔ اچھا، اَتھ چھِو تُہۍ رۄہن پوش وَنان؟ اہن حظ، آ۔ تہٕ اَمی دۄہ چھِ رۄہن تہِ، یہِ ہسا یہِ رۄہن پوش تہِ کران، اَمی دۄہ چھِ یَتھ تہِ آسان یہِ حظ۔